الزہرا رضی اللہ تعالیٰ عنہا، تِہُنٛد عرس مبارک، تِہُنٛد وصال باکمال چھُ ترٛیٚیِمہِ ماہِ رمضان سپُدمُت۔ تَتھ متعلق تہِ کرو تھوڑا بہت ہدیہ تبریک تِمن تہِ پیش، تاکہ اَسہِ میلہِ سُہ سعادت، سُہ عنایت گژھِ اَسہِ انشاءاللہ رحمان بیٚیہِ حٲصِل، بار بار روزِ حٲصِل گژھان، ییٚمہِ شفاعتٕکۍ، ییٚمہِ رحمتٕکۍ أسۍ امیدوار انشاءاللہ۔ تہٕ اَمہِ حوالہٕ کرٕ بہٕ گۄڈٕنِچ کَتھ یہِ عرض۔ اللہ تعالیٰ چھُ قرآن مجید کِس أکِس مختصر آیتس منٛز، قبلِ مسنونس منٛز کوٚر رب فرماوان، والذین یبیتون لربہم سجدا وقیاما۔ یِم چھِ پننہِ رٲژ، یِم میٲنۍ بندٕ چھِ، ؤنِو، یِم چھِ پننہِ رٲژ۔ والذین، یِم چھِ تِم لُکھ، یبیتون لربہم سجدا وقیاما۔ یِم چھِ گُزاران پنٕنۍ وٲنٛس، پنٕنۍ زندگی، پنُن رات، پنُن دۄہ سجدا وقیاما، سجدن تہٕ قیامن منٛز۔ سجدن تہٕ قیامن منٛز۔ کٕہٕنٛدۍ بندٕ؟ یِم پٔزی آسن تٕہٕنٛدۍ بندٕ۔ یِم پٔزی آسن تٕہٕنٛدۍ بندٕ۔ یِم گٔے پیغمبر، صحابہ عظام، تابعین، تبع تابعین، اولیاء، صلحاء، عرفاء، یِم گٔے پٔزۍ پٲٹھۍ بندگانِ خدا۔ یِم رٲتۍ راتس، دۄہس تہِ نہٕ ژھٮ۪ن، راتس تہِ نہٕ ژھٮ۪ن، یِمن فرض دٲیِم قٲیِم سپُدمُت چھُ، تِم چھِ راتس دۄہس آسان سجدن تہٕ قیامن منٛز۔ تِم چھِ آسان ہمیشہِ روزدار۔ زن شہنشاہ بغداد تہِ فرمو قصیدہ غوثیہ منٛز، دوٚپُن، رجالی فی ہواجرہم صیام۔ اے لوٗکو، یِم سٲنۍ چھِ، کٕہٕنٛدۍ؟ یِم غوث پاکن ہٕنٛدۍ چھِ مُریٖد۔ دوٚپُن، رجالی فی ہواجرہم صیام وفی ظلم اللیالی کالبرالی۔ تِمو چھُ راتس آسان نپہٕ نپہٕ کران آسمان کٮ۪ن ملکوٗتن باپتھ۔ یِتھ پٲٹھۍ دُنیہکِس مخلوٗقس رہبری تہٕ رہنمٲیی چھِ آسمانٕکۍ تارکھ کران، آسمان کِس مخلوٗقس چھِ یِم میٲنۍ مُریٖد آسان۔ تِم چھِ راتس دۄہس آسان روزدار، قیامن اندر، رکوعن تہٕ سجوٗدن اندر۔ ہُم تارکھ چھِ ہیٚرِ نپہٕ نپہٕ کران۔ یِم میٲنۍ مُریٖد، یِم تہِ چھِ تارکٕے، یِم چھِ بۄنہٕ نپہٕ نپہٕ کران۔ ییٚلہِ آسہِ، چھُنہ؟ ہنٛگہٕ تہٕ منٛگَے نہٕ۔ بے نمٲز تہِ دی کرٛٮ۪کھ تیٚلہِ دَپٮ۪س، میٛانہِ دستگیٖر، تِمو فرمو پانَے، دوٚپُکھ، أسۍ چھِنہٕ ترٛٮ۪ن دۄہَن توکُنَتھ پننہِ روحٲنی رویہِ مُبارکُک عکسٕے توکُن پھِران، ییٚلہِ بے نمٲز آلو چھُنہٕ کران۔ تَتہِ تَرِ پانَے فِکرِ أسۍ کَتھ حالتَس منٛز چھِ۔ بہٕ اوسُس عرض کران میٛانیو ٹاٹھیو، رب فرماوان، والذین یبیتون لربہم سجدا وقیاما۔ یِم چھِ پنٕنۍ زندگی بسر کران سجدن تہٕ قیامن منٛز۔ ییٚلہِ أسۍ نظر چھِ دِوان سیرت پاکہِ حضرت رسول کائنات، ییٚلہِ أسۍ دِوان چھِ نظر سیرت پاکہِ حضرت خاتون جنت سیدۃ النساء العالمین حضرت فاطمہ رضی اللہ تعالیٰ عنہا، تیٚلہِ چھِ تِہنٛز زندگی ییٚلہِ أسۍ برونٛہہ کُن تھاوان چھِ، تیٚلہِ چھُ سجدٕ تہٕ قیام۔ پایہِ مُبارکن چھُ ورم متورم گژھان حضرت رسول کریم صلی اللہ علیہ وسلم۔ لیکن عبادت رب چھُنہٕ ترٛاوان، یوٗت جلیل القدر پیغمبر آسنہٕ باوجوٗد۔ یتھ مولانا روم رحمت اللہ علیہ فرماوان چھِ، دپان، ہتا نماز گٔیے تِہنٛزٕے، یِمن پایہِ مُبارکن ورم اوس کھسان، یِم رٲتۍ راتس شب بیدار ٲسۍ روزان اور پتہٕ اوس تِمن عبادت کٔرۍ کٔرۍ راتس ٲسۍ تِمن پایہِ مُبارکن خوٗنہِ مُقدس پتہٕ، سۄ گٔے عبادت۔ چٲنۍ تہٕ میٲنۍ بندگی کیٛاہ چھِ؟ دوٚپُن، تو درون نماز دل بیرون گشتہ می‌کنی بہ مہمانی۔ اَدٕ ژٕ چھُکھ نٮ۪ماز پران، مگر دِل چھُے نہٕ نٮ۪مازِ منٛز کینٛہہ۔ یہِ چھُ خبر کتہِ۔ با چنیں حالتِ پریشانی، شرم ناید نماز می‌خوانی۔ ییٚلہِ کُنہِ ساتہٕ پریشٲنی چھے گژھان، ییٚلہِ کُنہِ ساتہٕ خۄدا رٔچھِن مُصیٖبت چھُ یِوان، پتہٕ چھُکھ مسجدِ ہُنٛد رۄخ کران۔ ہے، ژےٚ چھے نا شرم تہِ گژھان؟ ژےٚ چھے نا شرم تہِ گژھان پننِس پانس مُسلمان وننس؟ یہِ چھِ چانہِ خٲطرٕ شرمہِ ہٕنٛز کتھ، ییٚلہِ ژٕ کُنہِ ساتہٕ مُصیٖبتس منٛز نٮ۪ماز پران۔ تٔتھۍ کیٛاہ فرموو اللہ تعالیٰ ہن قرآنِ مجیدس منٛز؟ بسم اللہ الرحمن الرحیم۔ فویل للمصلین۔ وٲل ٲسِن تِمن نٮ۪مازٮ۪ن۔ کمن نٮ۪مازن؟ یِم نٮ۪مازو نِش بے خبر، یِم نٮ۪مازو نِش بے خبر چھِ۔ یِمن نہٕ نٮ۪مازِ ہٕنٛز پتہ چھِ، فویل للمصلین۔ وٲل ٲسِن تِمن نٮ۪مازن، یِمن نہٕ پننہِ نٮ۪مازِ ہٕنٛز خبر چھِ۔ بیٚیہِ جایہِ فرماوان، دوٚپُن، زبان در ذکرِ، دل در فکرِ خانہ۔ چٲنۍ تہٕ میٲنۍ نٮ۪ماز چھِ یِژھٕے آسان، زبان چھِ آسان ذِکِر کران، زبان چھِ آسان ذِکِر کران۔ دِل چھُ آسان فِکرِ گرس کُنتھ، گرٕچہِ فِکرِ منٛز لوٚگمُت دِل۔ زبان در ذکرِ، زبان در ذکرِ، دل در فکرِ خانہ، چہ حٲصِل از نمازِ پنجگانہ۔ کیٛاہ گژھِ یِمو سجدو سۭتۍ، یتھ منٛز ژےٚ دِل آسی گرٕکۍ مسلہٕ تہٕ نیاے أنٛزراوان، زبان آسی ذِکرِ خۄدایَس منٛز محو تہٕ مصروٗف مسجد شریٖفس منٛز، جسم آسی أتھۍ، روح آسی نہٕ اَتہِ۔ اے نمازس پران خاتون جنت، تَلہ ؤنِو، سیدۃ النساء العالمین، حضرت فاطمہ زہرا۔ حضرت پروردگارا، ہتا نم چانہِ رٲژ کۭژاہ لۄکچہِ چھےٚ۔ چانہِ رٲژ چھےٚ ختم گژھان، لیکن فاطمہ سٕنٛدۍ سجدٕ چھِنہٕ ختم گژھان۔ مکمل گژھان۔ فاطمہ چھَنہٕ یِوان یہِ نماز تسلی، دِل کھوٗلِتھ چھَنہٕ فاطمہ ہٮ۪کان نماز پٔرِتھ۔ پروردگارا، کانٛہہ راتھا بناو تہِ تِژھ، فاطمہ کرِ ہا دِل کھوٗلِتھ چٲنۍ عبادت۔ تَلہ ؤنِو، عبادت۔ أسۍ کیٛاہ وَنان؟ زبان در ذکرِ، دل در فکرِ خانہ۔ مولوی صٲب کر مۄکلایہِ ٹاس، بہٕ چھُس نٮ۪مازِ نیرُن، بہٕ ژَلہٕ ہا گرٕ۔ امام صٲب گوٚو جلدی جلدی کرُن تہٕ بہٕ ژَلہٕ ہا گرٕ۔ ہے، زن چھِس قٲدٕ بنٛدس منٛز تھاوان، مسجد شریٖفس منٛز ییٚلہِ واتان چھُ مُسلمان۔ چہ حٲصِل از نمازِ پنجگانہ، امہِ نمازِ تل کیٛاہ گژھِ نہٕ گژھِ؟ ییٚلہِ پرٛژھنہٕ یی پگاہ روزِ محشرس منٛز، جنتی پرٛژھن جہنمی۔ شاباش، جنتی پرٛژھن جہنمی۔ منٛز باگ آسن دیوار، امہِ دیوار پیٚٹھۍ کُن آسن دِوان یِمن کرٛٮ۪کھ یِمن جہنمین۔ دپان آسنکھ، ہیا، بیٚنہِ ہتو، ہیو جہنمیو، ما سلککم فی سقر، کٔمۍ چیٖزن واتنٲووٕ تُہۍ اتھ جہنمس؟ کٔمۍ چیٖزن؟ ہتا تُہۍ جہنمس منٛز دزان چھِو، تُہۍ کٔمۍ چیٖزن واتنٲووٕ اور؟ یہِ چھُ قرآن۔ ما سلککم فی سقر، تُہۍ کٔمۍ چیٖزن واتنٲووٕ جہنمس اندر؟ یِم دپنس اورٕ واپس، قالوا لم نک من المصلین۔ کٔمۍ نہٕ چیٖزن واتنٲوۍ نہٕ أسۍ جہنمس، صرف أسۍ ٲسۍ نہٕ نماز پران کِہیٖنۍ۔ بس، نماز ٲسۍ أسۍ پران۔ یہِ آسہِ جہنمی ہُنٛد جواب۔ تِم آسن نہٕ دپان، اسہِ آسہِ رُشوت کھیوٚمُت، اسہِ آسہِ اپُز ووٚنمُت، اسہِ آسہِ بدل کانٛہہ چیٖز کوٚرمُت۔ لیکن یِم دپان، قرآن چھُ زبٲنۍ منٛز دپان، قالوا لم نک من المصلین، أسۍ نہ ٲسۍ نہٕ نمازٕے۔ یتھ علامہ اقبال رحمت اللہ علیہ، ؤنِو۔ رحمت اللہ علیہ۔ رحمت اللہ علیہ فرماوان، دوٚپُن، روزِ محشر کی جان گداز بود اولین پرسشِ نماز بود۔ گۄڈٕ آسی سوال نمازِ متعلق۔ گۄڈٕ آسی سوال نمازِ متعلق۔ یہِ نہ یہِ نماز آسکھ ترٛاوان۔ یہِ نَے نٮ۪ماز آسَکھ ترٛاوان، تیٚلہِ چھُ ترٛٮ۪ن چیٖزَن منٛز دٲخٕل۔ یا تہٕ چھُکھ مردٕ، یا سُہ مےٚ پٔتمہِ لَٹہِ تہِ ووٚن، یا تہٕ چھُکھ مردٕ، نَتہٕ چھے نہٕ تَگان نٮ۪مازٕے پَرٕنۍ۔ اگر زِندٕ چھُکھ، تیٚلہِ چھےٚ نہٕ یہِ نٮ۪ماز تگان پرٕنۍ کِہیٖنۍ۔ وَلہٕ یہِ برونٛہہ کُن تہٕ ہیٚچھناوو۔ یہِ چھُ سہل ہیٚچھناوُن نٮ۪ماز پرٕنۍ۔ اشارتن منٛز، کنایتن منٛز، صفس منٛز گژھ کھڑا، یکدم یہِ ہُم باقٕے کرن، تی چھُے ژےٚ تہِ کرُن۔ ژےٚ تہِ کرُن۔ تگان چھے، لیکن پران چھُکھ نہٕ کینٛہہ۔ یا تہِ چھُکھ مردٕ، مردٕ چھُنہٕ نماز پران کینٛہہ، نتہٕ چھُکھ کٲفِر، نعوذ باللہ من ذالک، اللہ تعالیٰ بچٲیِن اَسہِ کفرٕ نِش، نفاق نِش، شرک نِش، بچٲیِن پروردگار۔ اللہ آمین۔ اَسہِ کٔرِنَس ہدایت۔ یا اللہ آمین۔ یِم زٕ چیٖز چھِ دۄشوَے خطرناک، مردٕ آسُن تہِ خطرناک، کٲفِر آسُن تہِ خطرناک۔ کیٛازِ؟ کٲفِر چھُ مردے آسان۔ کٲفِر چھُ مردے آسان۔ تیٚلہِ ؤنِو، کٲفِر کیٛاہ چھُ آسان؟ مردے تہِ۔ مردے آسان۔ مردٕ ٲسۍتن یا کٲفِر، یہِ چھِ ہِشی کتھ۔ ہِشی کتھ۔ مگر تگان چھِ تیٚلہِ یہِ نٮ۪ماز۔ کیٛاہ وَنان یِم؟ قالوا لم نک من المصلین، أسۍ ہوا ٲسۍ نہٕ نماز پران۔ امت رسول آسنہٕ باوجود نماز۔ وۄنۍ اگر کانٛہہ یی تہِ ماہِ رمضانس، یہِ تہِ اگر کانٛہہ نماز ماہِ رمضانس، تٔمِس چھِ آسان بامبر، سُہ دَپان، مےٚ کر ترٛاوَن یَلہٕ تہٕ بہٕ ژَلہٕ۔ حدیث مبارک فرمو حضرت رسول رحمت صلی اللہ علیہ وسلم فرمو، وغلقت الشیاطین، ییٚلہِ ماہِ رمضان دٲخل چھُ گژھان، شیطان چھُ یِوان کیٛاہ کرنہٕ؟ بنٛد یِوان کرنہٕ۔ ییٚلہِ شیطان بنٛد گوٚو، وۄنۍ چھُنا اوٚتَس تام اوس أمِس نفسٕے یوت رَٹُن، شیطانَس سۭتۍ لڑٲے کَرٕنۍ۔ مگر اَکھ چیٖز گوٚو أمِس حٲصِل، اَکھ حِصہٕ گوٚو أمِس یَلہٕ۔ شیطان کوٚر رۄبَن بنٛد، نفسَس لوٚگ کَمہِ سۭتۍ قُلُف؟ ذرا ؤنِو جلدی۔ روزو سۭتۍ۔ روزو سۭتۍ۔ یہِ گوٚو نا یَلہٕ؟ اوے چھُو تُہۍ وٕچھان ماہِ رمضانس زیادٕ نٮ۪مٲزۍ۔ ییٚلہِ اللہ تعالیٰ ہُمِس بنٛد چھُ کران، بیٚیہِ چھُس نفسس قُلُف تہِ۔ اگر روزدار روٗد، بختہٕ وول اوس، روزدار روٗد، تیٚلہِ کیٛاہ چھُس نفسس قُلُف؟ یِم گٔے نا دۄشوَے حِصہٕ یَلہٕ۔ یہِ کوکُن دَیو؟ یہِ دَیو مسجد شریٖفس کُنتھ۔ اگر اللہ تعالیٰ شیطانس یَلہٕ تھایہِ یتھ ماہِ رمضانس تہِ، تیٚلہِ آسہِ یتھ منٛز ہُمو باقیو رٮ۪تو کھۄتہٕ بدتر حالت مُسلمانن منٛز۔ از تہِ چھِ لُکھ، از یتھ پریزنٹ ماہِ رمضان، از ماہِ رمضان چلان چھُ، یتھ منٛز تہِ چھِ کٔژ تام پٔرسنٹٕے نٮ۪ماز پران۔ باقٕے چھِ ڈوٗنۍ کاو تہِ تِتھَے پٲٹھۍ، یہِ حظ یہِ نماز نہ پرن وٲلۍ تہِ تِتھَے پٲٹھۍ۔ اگر سٲری نیرن نمازِ، تمام مُسلمان نمازِ نیرن، واللہ اگر مساجدن منٛز لتھ ترٛاونس باتھ یی، زٕ زٕ پور، ترٛےٚ ترٛےٚ پور یِن فُل مساجد، اگر سٲری نیرن نمازِ۔ لیکھِتھ لہو لابس سۭتۍ۔ گوٚو نا اَمیُک مطلب، اللہ تعالیٰ ہن چھُ تھٲومٕتۍ شیطان بنٛد، مگر یِمن تاون زدن خٲطرٕ چھِ یَلَے۔ بہٕ اوسُس عرض کران، میانیو ٹاٹھیو، میانیو جگرو، بوٗزِو سا حدیث مبارک۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ سیدنا بلال حبشی یس رضی اللہ تعالیٰ عنہ۔ ہاں، حضرت بلال رضی اللہ تعالیٰ عنہ تِمن فرموو، دوٚپُس، بلال، قال لبلال عند صلاة الفجر۔ ییٚلہِ فجرٕچ نماز چھِ پران حضرت نبی کریم صلی اللہ علیہ وسلم۔ اَتہِ دوٚپُن بلال بُلٲوِتھ برونٛہہ کُن، دوٚپُس، یا بلال، حدثني ما رجا عملا عملته في الإسلام، فإني سمعت دفا عليك بين يدي في الجنة۔ ہے بلال، ینہٕ ژےٚ اسلام قبول کوٚرُتھ۔ تُہۍ چھِوا ییٚتھۍ مےٚ سۭتۍ؟ انشاءاللہ۔ ینہٕ ژےٚ قبول کوٚرُتھ کیٛاہ؟ اسلام۔ اسلام۔ اے بلال، مےٚ چھِ چانٮ۪ن عملن پٮ۪ٹھ نظر۔ ژٕ کیٛاہ چھُکھ کران؟ ژٕ کِتھ پٲٹھۍ چھُکھ وۄتھان؟ ژٕ کِتھ پٲٹھۍ چھُکھ بیٚہان؟ مگر مےٚ وَن تا، ییٚلہِ بہٕ معراجس کھوٚتُس، ییٚلہِ معراج کوٚر حضرت رسول صلی اللہ علیہ وسلم، ییٚلہِ مےٚ معراج کوٚر، فإني سمعت دفا عليك، مےٚ ہا بوٗز پانس برونٛٹھ برونٛٹھ چانہِ نالان نِش ٹھسہٕ۔ سبحان اللہ۔ بلال، ژٕ وَن تا مےٚ، ژٕ کۄس عملہ چھُکھ کران؟ بین یدی فی الجنہ، جنتس منٛز بوٗز مےٚ چانہِ پکنُک۔ یتھ ٲسۍ پرٛٲنۍ پٲٹھۍ، پرٛٲنۍ ٲسۍ وَنان، چون پَکنُے پرزٕنوو مےٚ۔ ہے، مےٚ ہا وُچھ جنتس منٛز چون پَکُن ہا پرزٕنووُم۔ تَتہِ ہا اوس یِتھ پٲٹھۍ ژٕ پَکان چھُکھ، نالانہِ چانہِ یِتھ پٲٹھۍ ٹھسرارے گژھان چھِ، یہِ ہا بوٗز مےٚ پننیو گوشو، ژٕ اوسُکھ جنتس منٛز زن مےٚ برونٛٹھ برونٛٹھ پَکان۔ مےٚ وَن تہٕ، ژٕ کۄس عملہ چھُکھ کران؟ اورٕ ووٚتھ بلال حبشی رضی اللہ، قال ما عملت عملا أرجى عندي أني لم أتطهر طهورا في ساعة ليل أو نهار إلا صليت بذلك الطهور ما كتب لي أن أصلي۔ بخاری شریفس منٛز روایت موجود۔ دوٚپنس، ٹاٹھہِ نبی، بہٕ حض لگے قربان، میانٮ۪ن عملن پٮ۪ٹھ چھےٚ تۄہہِ برابر نظر، مگر ییٚلہِ تہِ بہٕ زانٛہہ وضوٗ چھُس کران، چاہے دۄہلہِ یا، تھوڑا جواب دِیِو، دۄہلہِ یا روتلہِ، ییٚمہِ ساتہٕ تہِ بہٕ وضوٗ کرٕ، بہٕ چھُس تحیت الوضوٗ زٕ رکعت ضروٗر پران۔ سبحان اللہ۔ تحیت الوضوٗ چھِ نماز، یہِ چھِ زٕ رکعت۔ تحیت الاذان پر تہٕ تحیت المسجد پر تہٕ تحیت الوضوٗ پر تہٕ۔ دوٚپُس، ٹاٹھہِ نبی، ییٚلہِ تہِ بہٕ وضوٗ چھُس کران، طہارت حٲصِل چھُس کران، بہٕ چھُس زٕ رکعت ضروٗر پران۔ تحیت الوضوٗ چھِ زٕ رکعت چھُس ضروٗر پران۔ بیٚیہِ ییٖتِس کالس نہٕ مےٚ بیٚیہِ وضوٗ پھُٹہِ، ییٖتِس کالس نہٕ بہٕ بیٚیہِ وضوٗوَس قٲبِل گژھٕ بیٚیہِ واپس، تیٖتِس کالس یوٗتاہ مےٚ ہٮ۪کتھ چھِ آسان، تیٖژاہ نٮ۪ماز چھُس بہٕ آسان پران۔ یعنی نفلن ہٕنٛز کثرت چھُس بہٕ کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، ما كتب لي أن أصلي، یوٗتاہ اللہ تعالیٰ میٲنِس نصیٖبس چھُ آسان لیوٗکھمُت، تیٖژ چھُس بہٕ نٮ۪ماز پران۔ ٹاٹھہِ نبی، بس یِہوٚے چھِ میٲنۍ عمل۔ خبر اَمی سۭتۍ ما بوٗزوٕ تۄہہِ نالانہِ میانہِ پکنٕچ ٹھسرارے کتہِ؟ جنتس منٛز۔ مےٚ کَرے نہ وُنۍ عرض، ہُمن ونن جہنمین، ما سلککم فی سقر، ہیا تۄہہِ کٔمۍ تاون زدو، تُہۍ کِتھا پٲٹھۍ وٲتِو جہنمس؟ یِم دپن یورٕ، قالوا لم نک من المصلین، أسۍ نہ با ٲسۍ نہٕ کیٛاہ پران؟ فاطمہ زہرا رضی اللہ عنہا کیٛاہ ونان؟ دپان چھِس، پروردگارا، راتھا کر تہٕ تِژھ، فاطمہ زہرا کری دل کھوٗلِتھ۔ تاجدار کائنات صلی اللہ علیہ وسلم۔ حضرت رسول کریم صلی اللہ علیہ وسلم۔ پایہِ مبارکن کیٛاہ کھسان؟ یہاں تک کہ روایتن منٛز چھُ آمُت، پتہٕ اوس خوٗنہِ مُقدس تہِ پھٹان پایہِ نازن۔ آز چھُ 14مہِ صدی ہٕنٛدۍ لُکھ دپان، زیادٕ عبادت گٔے بدعت۔ ہاں، زیادٕ عبادت کیٛاہ گٔے؟ تَتہِ چھُ چھوٗٹٕے چھوٗٹ۔ بہٕ کیٛاہ وَنہٕ، تَتہِ کیٛاہ چھوٗٹ چھِ یِوان؟ پتہٕ چھِ دپان لُکھ، دپان، ہے، نہ، وۄنۍ چھُ مولوی صٲب مخالفت۔ سبسڈی دِوان۔ ہاں؟ لہذا أسۍ گژھو نہٕ توکُن کینٛہہ۔ تَتہِ چھُ چھوٗٹٕے چھوٗٹ آز مُسلمانن۔ تَتہِ چھِ کنسیشنٕے کنسیشن۔ تاجدارس کھسہِ پایہِ مُبارکن ورم۔ ژےٚ تہٕ مےٚ گوٚو زیادٕ عبادت کیٛاہ؟ نعوذ باللہ من ذالک۔ اللہ تعالیٰ کٔرِنۍ اَسہِ معاف۔ فرماوان حضرت رسول کریم، حدیث مبارک، مےٚ کریو یہِ پٔتمہِ لٹہِ تہِ عرض، آز کرٕ بہٕ بیٚیہِ عرض تُہنٛدِس خدمتس منٛز۔ فرمووُکھ، دیوانہٕ وار، تَلہ ؤنِو۔ کِہیٖنۍ ووٚنمُت۔ دیوانہٕ، تہِ کیٛاہ مطلب گوٚو؟ دیوانہٕ وار، یعنی لُکھ گژھنَے ژےٚ دَپٕنۍ، یہِ چھُ نعوذ باللہ ڈوٚلمُت، یہِ چھُ پاگل، یہِ چھُ دیوانہٕ۔ اَمہِ آیہِ کٔرۍ زِ ژٕ یاد ذاتِ پاکہِ حضرتِ۔ وٕچھوا ییٚتہِ تام چھُ کیٛاہ فرماوان؟ بروایت سیدنا ابی سعید الخدری رضی اللہ تعالیٰ عنہ، تِم فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، اکثروا ذکر اللہ حتی یقولوا مجنون۔ ذکر کٔرۍ زِ تیوٗت، یاد کٔرۍ زِ تیوٗت خۄداے سُنٛد، نماز پرنہٕ سۭتۍ، ذکر کرنہٕ سۭتۍ، درود خوٲنی سۭتۍ، تلاوت سۭتۍ، ہا؟ تیوٗت کٔرۍ زِ خۄدا یاد۔ لُکھ گژھن یہِ وننہٕ خٲطرٕ مجبوٗر گژھٕنۍ، یا پاگل۔ کیٛاہ؟ پاگل۔ تُہۍ نے ونانٕے۔ یا پاگل۔ یا پاگل، یا دیوانہٕ، یا باورٕ گوٚمُت، کرٛٮ۪کہٕ دِوان۔ یہِ کُس فرماوان چھُ اَسہِ؟ حضرت رسول کریم۔ لوٗکھ گژھنَے ژےٚ وَنٕنۍ، یہِ چھُ دیوانہٕ۔ تیٖژ کٔرۍ زِ، تیوٗت کٔرۍ زِ یادِ خۄدا۔ اَدٕ اَسہِ چھا پامَن کٔمی کینٛہہ؟ اَسہِ چھِنہ لُکھ وَنان آز، یِم چھِ ڈٔلمٕتۍ اَتہِ مسجدن منٛز شور کران، مسجدن منٛز یہِ حظ یہِ نعت خوٲنی کران۔ چھِنہ پامہٕ دِوان۔ یہِ چھے چانہِ تہٕ میانہِ ایٖمانٕچ علامت۔ علامت چھِ سانہِ ایٖمانٕچ۔ لُکھ چھِ وَنان اَسہِ یِم چھِ ڈٔلمٕتۍ۔ أسۍ کیٛاہ کران؟ یادِ ذاتِ پاک حضرتِ اللہ جل شانہ۔ فرماوان حضرت نبی کریم، لُکھ گژھنَے ژےٚ وَنٕنۍ، یہِ چھُ مجنوٗن، یہِ چھُ دیوانہٕ۔ فرماوان بروایتِ حضرت عن ابی الجوزاء رضی اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، اکثروا ذکر اللہ حتی یقول المنافقون انکم مراؤون۔ أسۍ تۄہہِ تاجدارن کَمہِ آیہِ تھٲو فرق؟ یہِ چھُ بیہقی شریٖفس منٛز حدیث مبارک۔ فرماوان تا، تُہۍ کٔرِو تیٖژ ذِکرِ خۄدا، تیوٗت یادِ خۄدا، تیوٗت عبادتِ خۄدا، حتی یقول المنافقون۔ ونن والٮ۪ن فرمووُن، یِم گٔے منافق۔ ونن والٮ۪ن کیٛاہ فرمووُن؟ یِم گٔے منافق۔ یِم گٔے منافق۔ انکم مراؤون۔ تۄہہِ آسنو ونان، یِم گٔے ریاکار۔ یِم کیٛاہ گٔے؟ ریاکار۔ اسہِ ونن منافق، یِم گٔے ریاکار۔ ذِکر کرن وٲلۍ گٔے ریاکار۔ یِم نیٚبٕرۍ کِنۍ آسن نا نژان، دپان آسن، ہے، یِم چھِ ڈٔلمٕتۍ، یِم چھِ پاگل، یِم چھِ مجنوٗن۔ تِمن فرموو نبی کریم صلی اللہ علیہ وسلم، یقول المنافقون، یِم چھِ منافق۔ چھُ حدیثس منٛز۔ یہ میں گھر کی بات نہیں کر رہا ہوں۔ فرماوان، منافق چھِ تِم، یِم یہِ ونن، یِم ہسا چھِ ریاکار، یِم ہسا چھِ کیٛاہ؟ مجنوٗن، یِم چھِ دیوانہٕ۔ لہذا اتھ چھُ امام جلال الدین سیوطی شرح کوٚرمُت رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، یِمو احادیثو سۭتۍ چھُ اَسہِ دلالت اتھ کتھِ پٮ۪ٹھ، ذِکرِ بالجہر گژھِ کرُن۔ کیٛاہ گژھِ کرُن؟ ذِکرِ بالجہر۔ تُہۍ نَے جوابٕے دِوان۔ ذِکرِ بالجہر۔ ذِکرِ بالجہر گژھِ کرُن۔ تیٚلی گژھِ نا ننٮ۪ر۔ تیٚلی ترِ نا فِکرِ نیٚبرٕ کُس چھُ مُنافِق، أنٛدرٕ کُس چھُ مومِن۔ تیٚلی ترِ نا فِکرِ ریاکار کُس چھُ، مُنافِق کُس چھُ۔ تیٚلی ترِ نا فِکرِ مجنوٗن کُس چھُ مسجدِ منٛز، دیوانہٕ وار ذِکر کرن وول کُس چھُ۔ یہِ کتہِ پٲٹھۍ ترِ فِکرِ؟ ییٚلہِ ژٕ بڑِ بڑِ ذِکر کرکھ۔ یہِ چھُ فرماوان امام جلال الدین سیوطی رحمۃ اللہ علیہ، فرماوان، یِم احادیث چھِ ذِکرِ بالجہرس پٮ۪ٹھ دلالت کران۔ وقت چھُنہٕ اجازت دِوان برونٛٹھ پکنس۔ بس اکوے چیٖز کرٕ بہٕ عرض۔ حضرت نبی کریم صلی اللہ علیہ وسلم۔ سٲری ؤنِو صلی اللہ علیہ وسلم۔ روزنا چھُنہٕ تۄہہِ یوت سَنیمژٕ کینٛہہ، اَسہِ تہِ چھِ سَنیمژٕ۔ بیٚیہِ چھُ پٮ۪وان اَسہِ زیادَے پَہَن تُہُنٛد کھۄتہٕ محنت کَرٕنۍ۔ تۄہہِ چھُو یِمَے درود شریف پَرٕنۍ، جواب دیُن کَتھِ، بیٚیہِ چھُو آرام سان بِہِتھ۔ حضرت نبی کریم صلی اللہ علیہ وسلم فرمو حدیث مبارک، بس یِہوٚے حدیث کَرٕ بہٕ کوٹ تہٕ بس أتھۍ سۭتۍ ہٮ۪مہٕ بہٕ رخصت۔ فرمو تاجدارو صلی اللہ علیہ وسلم فرمو، ہے میانیو مسلمان امتیو، میانیو امتیو، میانیو داغدارو، بوٗزِو سا، الا ان مثل اہل بیتی فیکم۔ تۄہہِ منٛز کیٛاہ چھُ؟ مےٚ ووٚن نا، آز کرو ترٛٮ۪شوَے ٹاپِک یِم ٹچ۔ روزدٲری تہِ، سیدہ خاتون جنت فاطمہ زہرا رضی اللہ تعالیٰ عنہا تہِ، تہٕ بیٚیہِ پنُن ٹاپِک یُس اَسہِ پکان پٔتِم چھُ، یَتھ کٔہِم آز اوس جمعہ۔ فرمووُکھ، الا، خبردار چھُ، ان مثل اہل بیتی فیکم، تۄہہِ اندر چھِ سٲنۍ اہل بیت، یِہٕنٛز مثال چھِ تِژھٕے۔ سانٮ۪ن اہل بیتن چھُ تۄہہِ منٛز مثال تِژھٕے۔ کیٛاہ؟ مثل سفینۃ نوح، یِتھ پٲٹھۍ حضرت نوح پیغمبر علیہ السلام سٕنٛدِس اُمتس منٛز ناو ٲس حضرت نوح سٕنٛز۔ میٲنۍ اہل بیت چھِ تۄہہِ منٛز حضرت نوح سٕنٛدِ ناوِ ہِنٛدۍ پٲٹھۍ۔ توٚروا فِکرِ؟ من رکبہا نجا، یُس اتھ ناوِ منٛز سوار سپدِ۔ گوٚو، تٔمۍ لوٚب نجات۔ تٔمۍ لوٚب نجات۔ ومن تخلف عنہا ہلک، یُس امہِ ناوِ منٛز، اتھ منٛز سوار گوٚو نہٕ کینٛہہ، امہِ نِش روٗد دوٗر، اتھ سۭتۍ روٗد نہٕ، اتھ ناوِ منٛز گوٚو نہٕ سوار کینٛہہ۔ تخلف عنہا ہلک، سُہ سپدیو ہلاک، سُہ سپدیو برباد۔ تمیُک مطلب کیٛاہ گوٚو؟ حدیثُک شرح گژھِ نا پتہ لگُن۔ حدیث بوزنُے یوت چھُنہٕ آسان، امیُک شرح گژھِ پتہ لگُن۔ تہِ کیٛاہ مطلب گوٚو؟ فرمو حضرت نبی کریم صلی اللہ علیہ وسلم فرمو، ہے میانیو امتیو، یِم میٲنۍ اہلِ بیت چھِ تۄہہِ منٛز مثلِ سفینۃ نوح، اتھ منٛز گٔژھۍزیو سوار۔ مطلب چھُ تاجدار سُنٛد صلی اللہ علیہ وسلم، اتھ کٔرۍزیو یِمن سۭتۍ محبت، اتھ کٔرۍزیو یِمن سۭتۍ محبت۔ بیٚیہِ یُس یِم سیرت تہٕ کردار تۄہہِ منٛز ترٛاوان۔ بخاری شریفس منٛز تہِ چھُنا حدیث مبارک، فرمو، "ترکت فیکم امرین ان تمسکوا بقوۃ لن تضلوا بعدی، قال کتاب اللہ و عترتی اہل بیتی۔" فرمو، اسہِ ترٛٲے تۄہہِ اندر زٕ چیٖز، اکھ کلام اللہ، اللہ تعالیٰ سُنٛد قرآن، بیٚیہِ ترٛٲے پنٕنۍ اہلِ بیت۔ ان تمسکوا بقوۃ، اگر تۄہہِ یِم دۄشوے چیٖز مضبوٗطی سان رٔٹِو، قرآن تہِ تہٕ بیٚیہِ میٲنۍ اہلِ بیت، لن تضلوا بعدی، قسمِ خدا تُہۍ گٔژھِو نہٕ گمراہ زانٛہہ۔ ییٚتٮ۪تھ تہِ فرموو، من رکبہا نجا، یُس اتھ ناوِ منٛز سوار گوٚو، اہلِ بیتن ہٕنٛزِ ناوِ منٛز، تٔمۍ لوٚب نجات، ومن تخلف عنہا ہلک، یُس امہِ ناوِ نٮ۪بر روٗد، باہر روٗد، سُہ گوٚو ہلاک۔ پروردگارا، اسہِ دِ اہلِ بیتن محبت کرنُک توفیق۔ سیدہ خاتون جنت، سیدۃ النساء العالمین، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا کہِ تئی دِ اسہِ پٔزۍ پٲٹھۍ لول برنُک توفیق۔ پروردگارا، تِہُنٛد شفاعت کر نصیب۔ پروردگارا، ماہِ رمضان چہِ روزٕ درنُک توفیق۔ آمین۔ یتھ منٛز گژھِ بڑٕ حٮ۪س کرُن ماہِ رمضانس منٛز، کیازِ تاجدارو فرمو صلی اللہ علیہ وسلم، فرمو، من، حدیث مبارک فرمو، من لم يدع قول الزور والعمل به، ییٚمۍ نہٕ یتھ ماہِ رمضانس منٛز تہِ اپُز ترٛوو، من لم يدع قول الزور والعمل به، کہن رٮ۪تن اوس ونان ٹارٕ مٔنٛزۍ مٔنٛزۍ، مگر از تہِ ترٛٲیِن نہٕ یِم ٹارٕ ونٕنۍ کینٛہہ، از تہِ ترٛووُن نہٕ یہِ اپُز ونُن کینٛہہ۔ تاجدارو فرمو صلی اللہ علیہ وسلم، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ سُہ پتہٕ روزدر روٗزتن یا دُلۍ کھاو روٗزتن، تٔمِس چھِ ہِشی کتھ۔ یہِ اپُز، زبان کنٹرولس منٛز، چشم کنٹرولس منٛز، قدم کنٹرولس منٛز، پنُن قلم کنٹرولس منٛز، پنُن وجود کنٹرولس منٛز، ہاں، سورُے کرُن محاسبہٕ۔ کہن رٮ۪تن ہُنٛد حساب بہٕ کیٛاہ اوسُس کران، از کیٛاہ چھُ مےٚ حُکمِ خۄدا تہٕ حُکمِ رسوٗل، تتھ پٮ۪ٹھ روزُن کاربند، نمازن ہٕنٛز پابندی أزکہِ پٮ۪ٹھے، یُس نہٕ پران آسہِ، أزکہِ پٮ۪ٹھے لاگہِ سُہ نماز پرُن۔ اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ مےٚ ؤنِو نا ٲدۍ تہِ دوٚپُم، از تہِ چھِ واریاہ کم پرسنٹیج مُسلمان نماز پران۔ ییٚلہِ وٕچھنہٕ چھُ یِوان ریشو، تیٚلہِ چھُ بس کٔژ تام پرسنٹ، 10، 15، 20 پرسنٹ چھِ نماز پران ہتہٕ منٛز۔ نتہٕ اگر ہتُک 100 پرسنٹ نماز پرِ، بیٚیہِ یی سُے انقلاب، یُس انقلاب در وقتِ حضرت رسول کریم صلی اللہ علیہ وسلم اوس۔ بیٚیہِ یی سُے انقلاب، یُس انقلاب حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِ وقتہٕ اوس۔ اللہ تعالیٰ بنٲیِن اَسہِ تِتھی مُسلمان۔ آمین۔ تِمن ہٕنٛدِ ایٖمانٕچ زٕژ ترٛٲیِن سانٮ۪ن دِلن منٛز۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ یہِ حظ یہِ نارس گُزار، اَسہِ تہِ کٔرِن نارس گُزار۔ بباس بخت بڑ علمدار، سٲری وۄتھو تُل سلام کرو عرض۔ یا نبی سلام علیک۔